عالم صٲبن قرآن پران پران کونو مودُکھ، قرآن پران پران کونو گٔے سوٗر، قرآن پران پران دوٚد منصوٗر۔ اے لوٗگو، قرآن رٔٹِو پننہِ نالہٕ مَتہِ، سُہ چھُ ییٚتہِ ہاوان وَتھ تۄہہِ، سُہ چھُ ہاوان تَتہِ وَتھ۔ ییٚمِس اِنسانَس دُنیا تہِ آسہِ ضوٚرَتھ، ٲخرت تہِ آسہِ ضوٚرَتھ۔ قرآن پٔرِو قرآن۔ فون، فون، فون چھِ کٔرۍ کٔرۍ چھِنہٕ أمِس پی کے چھِنہٕ فونٕے کران۔ صُبحٲے پٮ۪ٹھ ووت رلاوا فون، مگر فونٕے چھِنہٕ گژھان کُنہِ۔ خبر کَتھ چِلہِ بُجہِ چھُ گوٚمُت۔ مےٚ چھَنہٕ تران گۄڈٕ فِکرِ کینٛہہ، یِم چھا بٲے بارٕنۍ، ییٚمہِ برونٛٹھ تہِ کوٚر أمۍ یِہوٚے ڈرٛاما۔